السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ آیَس بہٕ بیٚیہِ وارِ منٛز بَتہٕ مٔمی، اَسہِ چھِ دانہِ وَل کَڑٕنۍ۔ یہِ چھُ مارکیٹ ترٛاوُن، اَتھ چھُ تھوڑا زَزُر گوٚمُت، اس لیے چھُ اَتھ ٹایم لَگان۔ یۄکُن چھُ مےٚ تھٲومٕژ صاف، یۄکُن چھُ مٔمی تھٲومٕژ کٔڑِتھ۔ ییٖژاہ ہنا چھِ کَڑٕنۍ، یِم ٲسۍ پانٛژھ ٲٹھ چَمنہٕ، تِم کٔڑۍ اَسہِ۔ تُہۍ وٕچھِو کوٗتاہ زَزُر اوس اَتھ گوٚمُت۔ یہِ کٔڑ اَسہِ سٲرٕے دانہِ وَل۔ زَزُر کوٚڑُس الگ تہٕ صاف کٔڑٕس الگ۔ پَتہٕ وٕچھو لاسٹَس پٮ۪ٹھ کۭتیٛاہ آسَن درٛامٕتۍ، کۭتیٛاہ کِلوٗ آسَن درٛامٕتۍ۔ فی الحال چھِ یِم سٲری کَڑٕنۍ، یِم چھِ مارکیٹَس منٛز ترٛاوٕنۍ۔ آز چھُ پَیی، آز چھُ خانٛدرُک سیٖزَن، دانہِ وَلہِ بغٲر چھِنہٕ وازوان رَنان کینٛہہ۔ وۄنۍ ٲسۍ 10-15 کِلوٗ کَڑٕنۍ تہٕ وٕچھو کۭتیٛاہ نیرَن، سُہ تیٖتیٛاہ ہنا کَڑو۔ بیٚیہِ کیٛاہ کیٛاہ چھُ وارِ منٛز، سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ یۄس تہِ سانہِ وارِ منٛز وٕچھُن آسہِ کیٛاہ کیٛاہ چھُ آز وارِ منٛز، سُہ ؤنۍزیو کمنٹَس منٛز ضروٗر۔ تِمَن ہاوٕ بہٕ سورُے کینٛہہ، اَسہِ کیٛاہ کیٛاہ چھُ آز وارِ منٛز۔ یَپٲرۍ کِنۍ چھِ مٔمی دِوان کٔڑِتھ، بہٕ چھَس زَزُر وُلواوان، بیٚیہِ چھَس بہٕ گَنٛڈٕ کَران، تھاوان چھَس سایڈَس کُن، پَتہٕ تولو لاسٹَس پٮ۪ٹھ تہٕ کۭتیٛاہ آسَن۔ وٕنۍ مۄکلو اَسہِ دانہِ وَل کٔڑِتھ، ترٛاوٕ بہٕ گَنٛڈٕ، کَرٕ بہٕ آن، وٕچھو کۭتیٛاہ کِلوٗ آسَن یِم۔ تَمہِ پَتہٕ نِمو یِم گَرٕ، تَمہِ پَتہٕ بَناوٕ بہٕ گَرِ ژیٚٹِنۍ تہِ۔ أڑ رَژھ نِمہٕ بہٕ پانَس خٲطرٕ گَرٕ، کیٛازِ مےٚ چھِ دانہِ وَل ژوٚٹ واریاہ پَسنٛد، فیملی تہِ چھُ پَسنٛد۔ تِمَن خٲطرٕ تہِ بَناوٕ بہٕ تہٕ پانَس خٲطرٕ تہِ بَناوٕ بہٕ۔ وٕنۍ چھَس بہٕ یَپٲرۍ کِنۍ دانہِ وَل تولان۔ یِم درٛاے سٲری 15 کِلوٗ۔ وۄنۍ بٔرۍ مےٚ یَتھ ٹَپَس منٛز، گَنٛڈٕ تہِ چھِ ییٚتی۔ یُس یہِ پٮ۪ٹھ کَنۍ چھِ، یہِ تھوٚو کھنٛڈ اَتھ۔ تہٕ یہِ نِمو پانَس خٲطرٕ گَرٕ۔ باقٕے دانہِ وَل تہِ چھِ وومٕژ، اَتھ چھُ آب بوٚرمُت ژورَن چَمنَن۔ ژورَن چَمنَن چھُ بَرنَے، یِمَن بَرو صُبحَس۔ آب مۄکلیو کرٛیرِس تہٕ یوٚتام اَتھ بیٚیہِ یی۔ بیٚیہِ وٕچھِو، سانہِ وارِ منٛز چھِ وٕنہِ تہِ سبزار۔ وۄنۍ درٛاے أسۍ گَرٕ، شام تہِ پوٚرُکھ، لیٹ گوٚو واریاہ۔ یہِ دانہِ وَل ژیٚٹِنۍ بَناوٕ بہٕ صُبحَس، وٕنکیٚنَس نہٕ کینٛہہ، کیٛازِ لیٹ گوٚو، گَرِ تہِ چھِ کٲم آسان۔ یہِ دانہِ وَل ژیٚٹِنۍ بَناوٕ ہا بہٕ وٕنکیٚنسٕے، مگر لیٹ گوٚو، أسۍ آے وٕنکیٚنَس شام پٔرِتھ درٛاے أسۍ وارِ منٛز نٕے، وٕنہِ لَگَن 8-10 مِنَٹ گَرٕ واتنَس۔ اِنشاء اللہ بَناوٕ صُبحَس۔ صُبحَس ہاومو تۄہہِ دانہِ وَل ژیٚٹنہِ کِتھ پٲٹھۍ چھِ پٮ۪وان بَناوٕنۍ زامُت دۄد ترٛٲیِتھ۔ وٕنہِ چھِ یِتھَے پٲٹھۍ، یہِ ٲس مےٚ راتَس تھٲومٕژ ییٚتی نیٚبرٕ کَنہِ أتھۍ چھانہِ منٛز۔ اَتھ ژَٹو گۄڈٕ یہِ موٗل، پَتہٕ ژَٹوس یِم دَنہِ تہِ۔ اَتھ ژَٹو پٔترٕ، ییٚتِس پٔترٕ ییٚتِس گژھن دَگٕنۍ، أسۍ چھِ دانہِ وَل ژوٚٹ اَصٕل بَنان۔ گۄڈٕ ژَٹہٕ بہٕ اَتھ کٮ۪نچی سۭتۍ موٗل، بیٚیہِ کَڑُس یہِ گاسہٕ تُلۍ زٕ نٮ۪بَر۔ تَمہِ پَتہٕ ژَٹوس پَتہٕ پٔترٕ۔ یِم گۄڈٕ چھِ اَتھ سٲری ژَٹٕنۍ۔ اگر دَنہِ گژھن اَتھ منٛز، سُہ چھُنہٕ یِوان دَگنہٕ کِہیٖنۍ۔ کوٗشِش گژھِ کَرٕنۍ پٔترٕ ییٚتِس اَتھ منٛز ترٛاوٕنۍ، تیٚلہِ چھِ اَصٕل دانہِ وَل ژوٚٹ بَنان۔ گۄڈٕ مۄکلاو بہٕ اَتھ یی ژٔٹِتھ۔ بیٚیہِ کَس کَس چھُ دانہِ وَل ژوٚٹ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ کیُتھ چھُ باسان، پنٛنہِ جایہِ ہُنٛد ناو گژھِ ضروٗر لیکھُن۔ وۄنۍ ژوٚٹ مےٚ یَتھ گۄڈٕ اَصٕل پٲٹھۍ موٗل۔ وۄنۍ مۄکلو مےٚ اَتھ یہِ گۄڈٕ ژٔٹِتھ، موٗل ژٔٹِتھ، وۄنۍ چھِ اَتھ پٔترٕ ژَٹنہِ، وۄنۍ چھِ اَتھ دَنہِ منٛز۔ ییٚکیٛاہ یِم ویٚچھِ ویٚچھِ دَنہِ کَڑوس نٮ۪بَر، اگر زٕ ہِش دٔنۍ آسہِ کانٛہہ، سُہ گژھِ تھاوٕنۍ أتھۍ منٛز، تَتھ چھُنہٕ پَرواے کینٛہہ، سُہ چھُ یِوان نیٚیہِ منٛز دَگنہٕ، مگر ویٚٹھۍ دٔنۍ چھِنہٕ یِوان دَگنہٕ کِہیٖنۍ نہٕ۔ یِتھَے پٲٹھۍ ژَٹہٕ بہٕ تہٕ اَتھ لَگہِ مےٚ تھوڑا بہت ٹایم۔ پَتہٕ ہاومو تۄہہِ بیٚیہِ لاسٹَس پٮ۪ٹھ دانہِ وَل ژوٚٹ کوٗتاہ اَصٕل گژھِ۔ یِتھَے پٲٹھۍ چھِ اَتھ ژَٹٕنۍ یِم دَنہِ۔ وۄنۍ مۄکلٲے مےٚ اَتھ سارے دَنہِ ژٔٹِتھ۔ وۄنۍ تھاوٕ بہٕ یہِ چھٔلِتھ۔ شیرٕ بہٕ گۄڈٕ دانہِ وَل ژیوٚٹ بَنٲیِتھ۔ وۄنۍ روٗد اَتھ پٔترَے ییٚتِس۔ موٗل تہِ درٛاے اَتھ نٮ۪بَر تہٕ دَنہِ تہِ درٛاے اَتھ نٮ۪بَر۔ تُہۍ وٕچھِو، کۭژاہ دَنہِ کَجہِ مےٚ اَتھ نٮ۪بَر۔ اگر یِتھَے پٲٹھۍ دَگہٕ ہا، یہِ یی نہٕ دَگنہٕ کینٛہہ۔ یِم روزَن دَنہِ یِتھَے پٲٹھۍ۔ وۄنۍ تُلو گۄڈٕ چھٔلِتھ۔ وۄنۍ تھوٚو مےٚ دانہِ وَل یَتھ پِرچَس منٛز چھٔلِتھ، یَتھ منٛز تھایہِ مےٚ یَتھ ٹوٗرِس منٛز گوجہِ۔ بیٚیہِ چھِ زامُت دۄد اوٚڑ گِلاس، اَتھ چھُنہٕ آب شاب ترٛوومُت کینٛہہ، یہِ چھِ آسان موٚٹُے۔ وۄنۍ کَرٕ بہٕ شروٗع دانہِ وَل ژوٚٹ بَناوُن۔ یَپٲرۍ کِنۍ چھِ مےٚ نیٖم تہِ چھٔلِتھ تھٲومٕژ، اَتھ منٛز ترٛاوو گۄڈٕ گوجہِ۔ گوجہِ چھِ اَصٕل پٲٹھۍ دَگٕنۍ، یِمَن گژھِ بٕس گژھٕنۍ۔ بیٚیہِ چھِ ترٛاوُن نُن چمچہٕ اَکھ منٛز اَتھ۔ تَمہِ پَتہٕ چھِ ترٛاوٕنۍ دانہِ وَل، تَمہِ پَتہٕ ترٛاوو زیُر تہِ، تَمہِ پَتہٕ ترٛاووس دۄد تہِ۔ سُہ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ بہٕ کِتھ پٲٹھۍ بَناو۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پَنٕنۍ پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ یہِ چھِ واریاہ ایٖزی ریسِپی، بیٚیہِ چھِ واریاہ زیادٕ ٹیسٹی آسان۔ وۄنۍ گٔے یِم گوجہِ اَصٕل پٲٹھۍ آیہِ دَگنہٕ۔ اَتھ منٛز ترٛاوو نُن چمچہٕ اَکھ ڈۄڈ۔ نوٗن ہیٚکِو تُہۍ پنٛنہِ حِساب نِتھ، کوٗتاہ نوٗن ٲسِو تُہۍ کھٮ۪وان، کَم چھُوا کھٮ۪وان، زیادٕ چھُوا کھٮ۪وان، سُہ چھُ پانَس تامَتھ آسان۔ نوٗن ہٮ۪کو أسۍ پَتہٕ تہِ اَتھ جُرٲیِتھ۔ ضروٗری چھَنہٕ کہِ یِژے گرِ گژھِ نوٗن برابر گژھُن۔ اَتھ چھِ پَتہٕ زامُت دۄد تہِ ترٛاوُن، تَتھ منٛز تہِ گژھِ پَتہٕ نوٗن وٕچھُن لاسٹَس پٮ۪ٹھ، پَتہٕ گژھِ، مطلب، نوٗن بیٚیہِ تہِ ہٮ۪کو ترٛٲیِتھ۔ دَپان چھِنہ، کَمَس چھِ علاج تہٕ زیادَس چھِنہٕ کینٛہہ۔ اگر زیادٕ نوٗن گژھِ، تَتھ کیٛاہ کَرو؟ اگر کَم گژھِ، کَمَس ہٮ۪کو بیٚیہِ ترٛٲیِتھ۔ وۄنۍ دَجہِ مےٚ اَصٕل پٲٹھۍ گۄجہِ، نوٗن تہِ ترٛوومَکھ، اَتھ منٛز ترٛوو مےٚ یہِ دانہِ وَل بوٚک۔ سورُے دانہِ وَل ترٛاوٕ بہٕ أتھۍ منٛز، یہِ چھِ مےٚ چھٔلِتھ تھوٚومُت، کیٛازِ گرد چھِ آسان دانہِ وَل۔ پشپیٛاو یہِ، وۄنۍ ترٛوو مےٚ أتھۍ منٛز۔ سٲری دانہِ وَل ترٛاووس، پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ دَگٕنۍ۔ یہِ گژھِ واریاہ زٔہِج گژھٕنۍ۔ دانہِ وَل مُشُک چھُ واریاہ زیادٕ خۄش گژھان، چاہے سِنِس ترٛاوو، چاہے ژیوٚٹ بَناوو، چاہے خانٛدرَس منٛز۔ ویسے چھَنہٕ وازوان دانہِ وَل بغٲر کھسٲنی کینٛہہ۔ ماشاء اللہ، یہِ لٔج اَصٕل دَگنہِ یِنۍ۔ تُہۍ وٕچھِو، یِتھَے پٲٹھۍ چھِ یہِ دَگٕنۍ۔ مۄکلو مےٚ یہِ دٔگِتھ، وۄنۍ ترٛوو مےٚ اَتھ زامُت دۄد چَمچہٕ پانٛژھ شےٚ، یوٗتاہ مےٚ دۄد ضوٚرَتھ آسہِ، تیوٗتاہ ترٛاوٕ بہٕ اَتھ منٛز۔ زیادٕ زٔہِج تہِ چھَنہٕ یہِ کَرٕنۍ کینٛہہ، یہِ گژھِ تھوڑا موٚٹُے روزُن۔ اگر چَمچَس منٛز تُلو أسۍ دانہِ وَل ژیوٚٹ، یہِ گژھِ نہٕ ؤسِتھ پیوٚن کینٛہہ، یہِ گژھِ تٔتھۍ منٛز روزُن، یوٗتاہ چھُ یہِ خۄشِک کَرُن۔ وۄنۍ چھِ اَتھ یِتھ پٲٹھۍ مِکٕس کَرُن، دَگُن چھُنہٕ یہِ بیٚیہِ کینٛہہ، وۄنۍ چھُ یہِ مِکسٕے یٲتِس کَرُن، کیٛازِ دۄد تہٕ بیٚیہِ چھِ یہِ جُراوُن وۄنۍ اَصٕل پٲٹھۍ۔ وۄنۍ مۄکلو مےٚ دانہِ وَل ژوٚٹ اَصٕل پٲٹھۍ مِکٕس کٔرِتھ۔ وۄنۍ ترٛٲے مےٚ یِم زِرۍ پھٔلۍ 10-20 اَتھَس منٛز، یِمَن دیُت مےٚ تھوڑا بہت موٗرَن ہِش۔ أتۍ چھُ مُشُک اَتھ زیٖرِس اَصٕل نیران۔ یہِ تہِ ترٛوو مےٚ أتھۍ منٛز، بیٚیہِ کَرو اَصٕل پٲٹھۍ مِکٕس یہِ۔ زیُر گژھِ ضروٗری ترٛاوُن، زیُر سۭتۍ چھِ اَتھ اَصٕل پٲٹھۍ ٹیسٹ یِوان۔ اَمہِ پَتہٕ کَڑو باولہِ منٛز نٮ۪بَر، اَمہِ پَتہٕ ہاومو تۄہہِ بہٕ دانہِ وَل ژوٚٹ کوٗتاہ آسہِ گوٚمُت اَصٕل۔ ماشاء اللہ، تُہۍ وٕچھِو دانہِ وَل ژوٚٹ کوٗتاہ اَصٕل چھُ گوٚمُت، اَتھ کوٗتاہ ٹیسٹ آسہِ اَصٕل، سُہ لَگہِ ژیٖرۍ پَتہٕ ییٚلہِ أسۍ بَتَس سۭتۍ کھٮ۪مو۔ تُہۍ وٕچھِو، نہ چھِ یہِ زیادٕ زٔہوِل، نہ چھِ یہِ زیادٕ موٚٹ، اَصٕل چھِ یہِ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ کَرَن فیس بُک پیج تہِ فالو۔ بیٚیہِ کَرَن اَمہِ ریسِپی خٲطرٕ پنٕنۍ گَرِ ضروٗر ٹرٛاے۔ دانہِ وَل ژوٚٹ بَناوَن اَکہِ لَٹہِ گَرِ، پَتہٕ وٕچھُن اَتھ کوٗتاہ مَزٕ چھِ گژھان، اَتھ کوٗتاہ ٹیسٹ چھِ لَگان بَتَس سۭتۍ۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔